اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ ڈپارٹمنٹن چھُ اکھ انِشیٹِو نِمُت، واریاہ کال گوٚو اَسہِ اَمہِ وبٲیی بٮ۪مارِ سۭتۍ مُتٲثِر گٔمتِس۔ سٲنۍ سکوٗل چھِ پٔتمہِ اَکہِ رٮ۪تہٕ پٮ۪ٹھ بنٛد، ییٚمہِ کِنۍ نہٕ أسۍ تۄہہِ سۭتۍ ہیٚکۍ کنٹیکٹ کٔرِتھ کینٛہہ۔ وۄنۍ تُل ڈپارٹمنٹن اکھ انِشیٹِو کہِ آن لاین یا آف لاین کلاسز دِتھ واتنٲیِو تُہۍ بچن تام، ییٚمہِ خٲطرٕ گورنمنٹ مِڈل سکوٗل چکمالہ ریٚشگُنڈٕچ اکھ کوٗشِش چھِ۔ تہٕ اَسہِ تہِ چھُ اکھ گرُپ کھوٗلمُت، یَتھ منٛز تُہٕنٛدۍ نمبر اَسہِ ایڈ کٔرمٕتۍ چھِ، پیرنٹن ہٕنٛدۍ نمبر ایڈ کٔرمٕتۍ چھِ، اور یَتھ منٛز أسۍ لۄکٕٹۍ لۄکٕٹۍ ویٖڈیو لیسن بناوو اور تِم ترٛاوو أسۍ تُہٕنٛدِس واٹس ایپ گرُپس، تاکہِ تُہۍ ہیٚکِو ہیٚچھِتھ۔ تہٕ بہٕ چھُس پیرنٹن گُزٲرِش کران کہِ یہِ سٲنۍ کوٗشِش یۄس چھِ، یہِ چھِ تیٚلہِ کامیاب، ییٚلہِ پیرنٹ اَتھ سیو کٔرِتھ پَتہٕ بَچَس تام یہِ واتناوَن اور تِمَن پانَس برونٛٹھ کِنۍ کِتاب کھولنٲیِتھ۔ یہِ سٲنۍ یہِ اِنفارمیشَن یُس أسۍ تِمَن لۄکٕٹ مۄکٕٹ اَکھ کوٗشِش اَکھ سٲنۍ چھِ، یہِ تِمَن تام واتناوان۔ چوٗنٛکہِ پٲنٛژمہِ جمٲژ ہُنٛد کلاس چھُ مےٚ، مضموٗن چھُ اُردو سون، جماعت چھِ پٲنٛژِم، تہٕ موضوع گفتگو یُس اَسہِ آز چھُ، سُہ چھُ گفتگو کے آداب۔ یعنی سون موضوع یُس أزیُک چھُ سانہِ کِتابہِ منٛز، پٲنٛژمہِ جمٲژ ہٕنٛز اُردو کِتابہِ منٛز، بحرستانی اُردو یُس چھُ، اَتھ منٛز یُس کِتابہِ ہُنٛد سبق چھُ، بَچَن چھُس بہٕ گُزٲرِش کَران، ییٚمہِ ساتہٕ تِم یہِ ویٖڈیو وٕچھَن، تہٕ تِم کَڑَن پیج نمبر 21، پیج نمبر 21 کَڑَن تِم۔ تہٕ اَمہِ برونٛہہ چھُ اَسہِ پوٚرمُت تھوڑا بہت، پاوٕ بہٕ تۄہہِ یاد۔ اَمہِ برونٛہہ پَریو اَسہِ، ییٚمہِ ساتہٕ اَسہِ سکوٗل منٛز، مےٚ چھُ تھوڑا یاد کہِ ییٚمہِ ساتہٕ أسۍ سکوٗل منٛز درٛاے، ییٚمہِ ساتہٕ چھُٹی گٔے، تَمہِ ساتہٕ پوٚر اَسہِ تَتہِ لاسٹ سبق اوس سون اِنٹرنیٹ، تہٕ ییٚمِکۍ اَسہِ کینٛہہ سوال تہِ لیکھمٕتۍ ٲسۍ، تہٕ سُہ سپدو اَسہِ۔ تہٕ آز چھُ نوٚو سبق سون گفتگو کے آداب۔ گۄڈٕ وَنہٕ بہٕ گفتگو کیٛاہ گوٚو۔ گفتگو گٔے کَتھ باتھ کَرٕنۍ، تہٕ کَتھ باتھ کَرنَس دوران کٕم آداب، کِمَن آدابَن ہُنٛد خیال چھُ اَسہِ تھاوُن۔ سون سبق یُس چھُ، سُہ چھُ ہیٚچھناوان اَسہِ کہِ کَتھ باتھ دوران، یعنی بات چیت کَرنَس دوران، اَکھ أکِس سۭتۍ کَتھ باتھ کَرنہٕ، ایک دوسرے کے ساتھ بات کرنے کے دوران کِمَن چیٖزَن ہُنٛد خیال پَزِ اَسہِ تھاوُن، کِمَن ادبَن تہٕ احترامَن ہُنٛد خیال پَزِ اَسہِ تھاوُن۔ اور نبی پاک صلی اللہ علیہ وسلم تہِ چھُ اَسہِ یِمَن چیٖزَن ہُنٛد خاص تٲکیٖد کوٚرمُت، بحیثیت مُسلمان، کہِ گفتگو، کَتھ باتھ ییٚلہِ تُہۍ کٲنٛسہِ سۭتۍ کٔرِو، تِم کَتھ آیَس منٛز کٔرِو تُہۍ، تٔمۍ چھُ اَسہِ سورُے ہیٚچھنومُت، وٮ۪ژھنٲیِتھ ترٛوومُت۔ اور بیٚیہِ پاوو أسۍ تۄہہِ اَکہِ پھِرِ یاد ییٚمہِ سبقٕکۍ دوران کہِ کِتھ پٲٹھۍ پَزِ اَسہِ کَتھ باتھ اَکھ أکِس سۭتۍ کَرٕنۍ۔ تہٕ سون یُس سبق چھُ، اَتھ چھِ پٮ۪ٹھٕ کِنۍ آسان کینٛہہ حرف، مُشکِل الفاظ چھِ آسان دِتھ۔ تِمَن مُشکِل الفاظن ہُنٛد معنی چھُ مےٚ بورڈَس پٮ۪ٹھ لیوٚکھمُت، تہٕ یِم تُہۍ پَتہٕ اِنشاء اللہ لاسٹَس پٮ۪ٹھ بہٕ کلوز اَنہٕ بہٕ یہِ، تہٕ تُہۍ تُلِو تِم پَتہٕ پننہِ کاپی پٮ۪ٹھ، یُس تۄہہِ ہوم ورک تہِ آسہِ۔ تہٕ پٮ۪ٹھٕ کِنۍ چھِ دِتھ مُشکِل الفاظ کے معنی۔ مُشکِل الفاظ، بات کاٹنا چھُ اَکھ لفظ دِتھ یَتھ پٮ۪ٹھ، بات کاٹنا چھُ دِتھ، سُہ چھُ بات کاٹنا مےٚ لیوٚکھمُت، کسی کی بات میں دخل دینا۔ یعنی بات کاٹنا گوٚو کسی کی بات میں دخل دینا، کٲنٛسہِ تہِ ہٕنٛزِ کَتھِ منٛز کَتھ ترٛاوٕنۍ، تَتھ چھِ وَنان بات کاٹنا۔ کہِ اکثر چھُ اَسہِ عادت آسان کہِ زٕ نفر چھِ آسان پانہٕ ؤنۍ کَتھ کَران، سُہ چھُ کَتھ، تٔمۍ سٕنٛز کَتھ چھِ آسان وٕنہِ مُکمل گژھنَے، ترٛیٚیِم چھُ یِوان، سُہ چھُ تَتھ منٛزٕ کَتھ ترٛاوان، تہٕ یہِ چھُ سخت عیب، تہٕ یِہوٚے گوٚو بات کاٹنا۔ بیٛاکھ چھُ چُغل خوری۔ چُغل خوری چھُ تۄہہِ پَتہ، اکثر چھِ أسۍ وَنان، ہے، یہِ حظ چھُ چُغلۍ کھٮ۪وان، ہے، ہُہ حظ چھُ چُغلۍ کھٮ۪وان۔ یہِ چُغلۍ کھیوٚن کیٛاہ گوٚو؟ یہِ چُغل خوری چھِ سٮ۪ٹھاہ اِسلامَس منٛز تہِ سٮ۪ٹھاہ گُناہ، یہِ چھُ سٮ۪ٹھاہ عیب، یہِ چھُ سٮ۪ٹھاہ، یہِ چھَنہٕ اَصٕل کَتھ کینٛہہ، یہِ چھُ بَڑٕ بُرٕ کَتھ، چُغلۍ کھیٚنۍ۔ چُغل خوری چھِ پیٹھ پیچھے برائی کرنا۔ چُغل خوری ہُنٛد مطلب چھُ پیٹھ پیچھے برائی کرنا۔ پیٹھ پیچھے کیٛاہ گوٚو؟ یعنی پٔتۍ کِنۍ کٲنٛسہِ بُرٲیی کَرٕنۍ، کٲنٛسہِ ہٕنٛز کَتھ کَرٕنۍ، کٲنٛسہِ ہٕنٛز غٲبت کَرٕنۍ، اَتھ چھِ وَنان چُغل خوری۔ کلی کھلنا گوٚو سچائی ظاہر ہونا، کٲنٛسہِ ہٕنٛز کَتھ ظٲہِر گژھٕنۍ، کٲنٛسہِ ہُنٛد پوٚز ظٲہِر گژھُن، یہِ کوٗتاہ پوٚز زیوٗر اوس۔ ملامت گوٚو برا بھلا کہنا۔ بدگُمانی چھُ بیٛاکھ لفظ اَتھ منٛز۔ بدگُمانی چھُ یَتھ منٛز بیٛاکھ لفظ پٮ۪ٹھ کِنۍ دِتھ۔ بدگُمانی گوٚو بُرا خیال، کٲنٛسہِ مُتعلِق بُرٕ خیال آسُن، کٲنٛسہِ مُتعلِق کانٛہہ شرُک خیال آسُن کہِ أمِس ہسا واتناوو یہِ کَتھ، أمِس واتناوو یہِ عذر، أمِس واتناوو یہِ مُصیٖبت۔ یہِ گوٚو کٲنٛسہِ ہُنٛد خلاف بُرٕ خیال آسُن، تَتھ چھِ وَنان بدگُمانی۔ اَمہِ پَتہٕ چھُ یِمو لفظو پَتہٕ سٲنۍ کِتاب گفتگو کے آداب، یعنی بات چیت کرنٕچ آداب کٕم چھِ، کٕمَن چیٖزَن ہُنٛد خیال پَزِ اَسہِ تھاوُن، کٕمَن ادبَن ہُنٛد خیال پَزِ اَسہِ تھاوُن۔ کینٛہہ سطرٕ پَرٕ بہٕ یَتھ منٛز، گۄڈٕنیُک پیراگرٛاف، تٔتھۍ کَرٕ بہٕ کوٗشِش تۄہہِ تام واتناونٕچ اور پَتہٕ تَمِچ تھوڑا بہت وضاحت کَرنٕچ۔ تہٕ تُہۍ تھٲیزیو پَتہٕ ویٖڈیو بوٗزِتھ دھیان یِمَن سطرَن کُن، کِتاب کھوٗلزیو، پیج نمبر 21، گفتگو کے آداب۔ تہٕ بہٕ پَرٕ، یِتھ پٲٹھۍ بہٕ پَرٕ، یِتھَے پٲٹھۍ پٔرۍزیو پَتہٕ تُہۍ تہِ گَرِ۔ تہٕ کٲنٛسہِ نِش سَمجھزیو، گَرِکِس بٔڑِس نِش سَمجھزیو یہِ کَتھ۔ تہٕ اگر تۄہہِ سَمجھ یی نہٕ کینٛہہ، میون موبایل نمبر چھُ دِتھ، اَتھ پٮ۪ٹھ ہیٚکِو تُہۍ مےٚ کال تہِ کٔرِتھ تہٕ سَمجھٲوِتھ تہِ، بہٕ ہٮ۪کہٕ تۄہہِ سَمجھٲوِتھ۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے، نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ جس کسی سے گفتگو کرنا چاہو تو پہلے موقع اور وقت کو دیکھ لو۔ بات کتنی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ کسی کی بات کاٹنا سخت عیب ہے۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو، آپ ہرگز اپنی بات شروع نہ کرو۔ یہِ اوس گۄڈٕنیُک پیراگراف سانہِ لیسنہِ ہُنٛد۔ اَمہِ سبقُک گۄڈٕنیُک پیراگراف۔ یِہوٚے کَرٕ بہٕ تھوڑا بہت تۄہہِ برونٛٹھ کِنۍ سمجھاونٕچ کوٗشِش، تاکہِ تۄہہِ یی سمجھ۔ ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ ییٚلہِ تہِ کٲنٛسہِ سۭتۍ کَتھ آسہِ کَرٕنۍ، مناسب چھُ مےٚ ییٚتَس تھوٚومُت لیکھِتھ موزوٗن، صحیح، موزوٗن کَتھ، صحیح کَتھ۔ تٔمِس سۭتۍ صحیح کَتھ گژھِ کَرٕنۍ پانہٕ ؤنۍ، موزوٗن الفاظ گژھن استعمال کرنہٕ یِنۍ کَتھ باتھِ دوران۔ گالی گلوچ گژھِ نہٕ یُن کرنہٕ کینٛہہ، بُرٕ بَل گژھِ نہٕ اکھ أکِس وننہٕ یُن کینٛہہ۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے، نہ گژھِ آسٕنۍ آواز تیٖژاہ آہستہٕ، ہلکی، یعنی دھیمیُک مطلب چھُ آہستہ، نہ گژھِ تیٖژاہ آستہٕ آسٕنۍ کہِ بیٚکِس یی نہٕ یہِ سمجھ کینٛہہ، نہ سخت، نہ اتنی سخت کہ سننے والے کو ناگوار گزرے، نہ گژھِ ییٖژاہ کرٛٮ۪کھ آسٕنۍ، تیز آسٕنۍ، سخت آواز آسٕنۍ کہِ بیٚکِس گژھِ یہِ ناگوار، بیٚکِس لگہِ یہِ بُرٕ کہِ ہے، یہِ کِتھ پٲٹھۍ چھُ کرٛٮ۪کہٕ دِوان۔ بولنے میں اس قدر جلدی نہ کرو، کتھ کرنس منٛز گژھِ نہٕ جلد بٲزی یِنۍ کرنہٕ کینٛہہ، جلدی جلدی کرنہٕ کینٛہہ، کہ دوسرے کو بات سمجھ میں نہ آئے، تاکہِ یہِ کتھ ترِ نہٕ بیٚکِس سمجھ کینٛہہ۔ ییٖژ جلدی تہِ گژھِ نہٕ کتھ کرنس منٛز گژھٕنۍ کینٛہہ کہِ یہِ ترِ نہٕ بیٚکِس سمجھ کینٛہہ۔ نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ نہ گژھِ ییٖژاہ آستہٕ آستہٕ یہِ کتھ کرٕنۍ، نہ گژھِ ییٖژاہ آستہٕ آستہٕ یہِ کتھ کرٕنۍ کہِ بوزن وٲلِس گھبرایہِ دِل۔ جی اکتانا گوٚو دِل گھبرانا۔ یہِ چھُ چوٗنٛکہِ محاورٕ، یِم چھِ کینٛہہ محاورٕ، بات کاٹنا، جی اکتانا، یِم چھِ کینٛہہ محاورٕ، یِم چھِ لاسٹس پٮ۪ٹھ یتھ لیسنہِ منٛز، یِم کرو تمہِ ساتہٕ أسۍ استعمال ییٚلہِ أسۍ توٚت واتو۔ فی الحال تُلِو تُہۍ یِہوٚے معنی یوت، یُس تۄہہِ معنی مےٚ برونٛٹھ کِنۍ دیُت، تہٕ یِمن لفظن ہُنٛد معنی تھٲیِو تُہۍ پننہِ کاپی پٮ۪ٹھ نوٹ کٔرِتھ، تہٕ انشاءاللہ ییٚمہِ ساتہٕ أسۍ برونٛہہ کُن پکو، تمہِ ساتہٕ ہٮ۪کو أسۍ یِم استعمال تہِ کٔرِتھ۔ جس شخص سے گفتگو کرنا چاہو تو پہلے موقع اور وقت کو دیکھ لو۔ یس تہِ انسانس سۭتۍ تۄہہِ کتھ آسہِ کرٕنۍ، تس انسانس سۭتۍ کتھ کرنہٕ برونٛہہ گژھِ وقت وٕچھُن کہِ امہِ کتھِ ہُنٛد وقت چھا وٕنکیٚنس کرنُک، موقعہٕ چھا، صحیح موقعہٕ چھا کتھ کرنُک۔ یہِ نہٕ کینٛہہ یُتھُے اورٕ آو کانٛہہ کتھا ؤژھ تِتھ، کُنہِ کتھِ سۭتۍ چھُ فتنہٕ وۄتھان، کُنہِ کتھِ سۭتۍ چھُ فساد وۄتھان۔ کانٛہہ کتھ پزِ نہٕ اَسہِ تَمہِ آیہِ کرٕنۍ کینٛہہ ییٚمہِ سۭتۍ فتنہٕ وۄتھِ، فساد وۄتھِ، کانٛہہ چیٖز وۄتھِ۔ اَسہِ پزِ ہمیشہ موقعہٕ وٕچھِتھ کتھ کرُن۔ بات کتنی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ اگر أسۍ کانٛہہ کتھ تِژھ کرو ییٚمیُک نہٕ وقت آسہِ کرنُک کینٛہہ، موقعہٕ آسہِ کرنُک کینٛہہ، اگر یہِ خبر کۭژاہ تام تہِ کتھ ضروٗری آسہِ، یہِ چھِنہٕ فٲیدٕ واتناوان برونٛہہ کُن کینٛہہ۔ یہِ کتھ یُس چھِ، یہِ چھِنہٕ تیٚلہِ اصل لگان کینٛہہ۔ کسی کی بات کاٹنا سخت عیب ہے، یعنی کٲنٛسہِ ہٕنٛز کتھ ژٹٕنۍ۔ توے لیوٚو مےٚ گۄڈٕنیتھٕے بات کاٹنا، کسی کی بات میں دخل دینا، یعنی کٲنٛسہِ تہِ انسان سٕنٛز کتھِ منٛز کتھ ترٛاوٕنۍ چھِ سٮ۪ٹھاہ عیب، یہِ چھُ عٲب انسان سُنٛد۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو، آپ ہرگز اپنی بات شروع نہ کرو۔ یوٚتام نہٕ بیٚکِس انسان سٕنٛز کتھ ختم گژھِ، توٚتام پزِ نہٕ اَسہِ پنٕنۍ کتھ ترٛاوٕنۍ کینٛہہ۔ کانٛہہ تہِ انسان یُس محفلہِ منٛز کتھ آسہِ کران، گرس منٛز کتھ آسہِ کران، زیُٹھ کتھ آسہِ کران، بوٚڑ کتھ آسہِ کران، لۄکُٹ کتھ آسہِ کران، یوٚتام نہٕ سُہ پنٕنۍ کتھ کمپلیٖٹ کرِ، مُکمل کرِ، توٚتام پزِ نہٕ اَسہِ کتھ کرٕنۍ کینٛہہ۔ تہٕ پتہٕ پزِ اَسہِ تٔمۍ سٕنٛز کتھ، یعنی أکۍ انسانن ییٚلہِ کتھ مُکمل کٔر، تَمہِ پتہٕ پزِ بیٚکِس انسانس کتھ کرٕنۍ۔ یِہوٚے اوس کینٛہہ سطرٕ۔ گفتگو کے آداب ٲسۍ یِم، گفتگو کے آداب یِم مےٚ تۄہہِ برونٛٹھ کِنۍ یہِ پیراگراف تھوڑا بہت کوٚر۔ تہٕ مےٚ چھُ اُمید کہِ تۄہہِ آسہِ یہِ تھوڑا بہت، یہِ چھُ اکھ سٲنۍ کوٗشِش اکھ، تۄہہِ یی یہِ سمجھ۔ بہٕ چھُس والدینن بیٚیہِ اَکہِ پھِرِ گُزٲرِش کران کہِ تِم کرن کٲم، تِمن بچن ہاوَن تِم یہِ ویٖڈیو، پٲنٛژمہِ جمٲژ ہٕنٛدٮ۪ن بچن، اور تِم کرن یہِ کِتاب رٹن برونٛٹھ کِنۍ، تہٕ یِمن الفاظ یِم چھِ، یِم کرن سمجھنٕچ کوٗشِش، یِم لیکھن پننہِ کاپی پٮ۪ٹھ، نوٹ بُک یُس چھُ، سوال کاپی چھِ، تتھ پٮ۪ٹھ تھاوَن لیکھِتھ، اور تَمہِ پتہٕ کرن یِم سطرٕ یاد۔ اور بہٕ کرٕ بیٚیہِ اَکہِ پھِرِ کوٗشِش یہِ لیسن تھوڑا بہت اَتھ تعلیٖم تۄہہِ دِنٕچ، تہٕ تعلیٖم دِتھ تُہۍ پرٛٲرِو یہِ کِتاب برونٛٹھ کِنۍ۔ اگر تۄہہِ کُنہِ تہِ جایہِ کینٛہہ پرابلم یی، تُہۍ ہیٚکِو مےٚ فون تہِ کٔرِتھ۔ گفتگو کے آداب، ہمیشہ مناسب آواز سے گفتگو کیا کرو۔ آواز نہ تو اتنی دھیمی ہو کہ سنائی نہ دے اور نہ اتنی سخت کہ سننے والے کو ناگوار گزرے۔ بولنے میں اس قدر جلدی نہ کرو کہ دوسرے کو بات سمجھ میں نہ آئے، نہ اس قدر رک رک کر بولو کہ سننے والے کا جی اکتا جائے۔ جس کسی سے گفتگو کرنا چاہو تو پہلے موقع اور وقت کو دیکھ لو۔ بات کتنی ہی اچھی یا ضروری ہو، لیکن بے موقع یا بے وقت کہو گے تو ضرور بری معلوم ہوگی۔ کسی کی بات کاٹنا سخت عیب ہے۔ جب تک دوسرے شخص کی گفتگو ختم نہ ہو، آپ ہرگز اپنی بات شروع نہ کرو۔ یِم چھِ کینٛہہ سطرٕ، یِم یَتھ سبقَس منٛز گۄڈٕنیُک پیراگراف چھُ، یُس مےٚ تۄہہِ تام واتنوو۔ اَمِکۍ یِم مُشکِل الفاظ چھِ، تِم چھِ مےٚ بورڈَس پٮ۪ٹھ تھٲومٕتۍ لیکھِتھ۔ اور اَمہِ پَتہٕ ییٚلہِ تُہۍ یہِ لیسن، اَتھ دِیِو تھوڑا تعلیٖم، تہٕ پَگاہ اِنشاء اللہ اَمہِ برٛونٛہہ کُن پَرناوو پَگاہ۔ پَگہٕکِس کِس لیسنَس منٛز کَرٕ بہٕ کوٗشِش تۄہہِ تام اَمہِ برٛونٛہہ کُن واتناونَس۔ مگر آزٕچ کٲم یُس چھُ، سُہ کٔرِو تُہۍ یہِ، یِم مُشکِل الفاظ تٲرِو پننہِ کاپی پٮ۪ٹھ، پتہٕ کٔرِوکھ یِم یاد، یِم سمجھنٕچ کٔرِو کوٗشِش، یِمن سطرن پرنٕچ، رواں پرنٕچ کٔرِو کوٗشِش۔ اور تَمہِ پتہٕ 15 اپریل 2020 چھُس بہٕ یہِ آز گۄڈٕنیُک لیکچر تۄہہِ دِوان۔ تہٕ اَتھ لیکچرس منٛز یُس یہِ تۄہہِ چھُو اَتھ سبقس منٛز یُس میٛٲنۍ کٲم گۄڈٕنٮ۪تھ آسہِ، یِتھ پٲٹھۍ أسۍ روزانہٕ معموٗل مُطٲبِق سکوٗلس پٮ۪ٹھ نوٹ کاپی تُہٕنٛز چیک کران چھِ، یعنی پیج کاپی یُس چیک أسۍ کران چھِ، تَتھ پٮ۪ٹھ گژھِ گۄڈٕنیُک پیج آسُن، یعنی ییٚمہِ دۄہ أسۍ اِنشاء اللہ وارٕ کارٕ ییٚمہِ وبٲیی بٮ۪مارِ نِش اللہ تعالیٰ اَسہِ یَلہٕ ترٛایہِ تہٕ بیٚیہِ سَمکھو سکوٗلَس منٛز، تَمہِ دۄہ کَرٕ بہٕ تُہٕنٛزِ کاپی چیک۔ تَتھ پٮ۪ٹھ گژھِ ڈیٹ آسُن لیکھِتھ 15 اپریل 2020، تہٕ تَمہِ پَتہٕ گژھِ آسُن یِہوٚے یِمنٕے سطرَن ہُنٛد اَکھ پیج یا زٕ پیج، کم سے کم زٕ پیج، تِکیٛازِ آز چھِ أنٛدرَے بِہِتھ، کم سے کم زٕ پیج گژھن آسٕنۍ لیکھِتھ پرٛٮ۪تھ بَچہٕ سٕنٛدۍ صاف صاف تہٕ نُدبوٗنۍ نُدبوٗنۍ تِم پیج، تِم تہِ کَروکھ چیک۔ اور بیٚیہِ گژھن نوٹ بُک پٮ۪ٹھ آسٕنۍ، یعنی نوٹ کاپی پٮ۪ٹھ، یُس نوٹ بُک تُہٕنٛز چھِ، یعنی سوال کاپی اُردوٗوٕچ، تَتھ پٮ۪ٹھ گژھن آسٕنۍ یِم الفاظ تہِ لیکھِتھ تہٕ یِہِنٛدۍ معنی تہِ لیکھِتھ۔ تہٕ اِنشاء اللہ اَمہِ مٔزیٖد بیٚیہِ چھُس بہٕ اَکہِ پھِرِ والدینَن گُزٲرِش کران، یِمَن تام یہِ سون ویٖڈیو واتہِ، یِمَن تام سون یہِ واٹس ایپ، تُہُنٛد واٹس ایپ نمبر، اگر تۄہہِ بیٚیہِ کانٛہہ واٹس ایپ نمبر آسہِ، یَتھ پٮ۪ٹھ تۄہہِ یِوان آسہِ یہِ کینٛہہ، تُہۍ ہیٚکِو اَسہِ سٮ۪نٛڈ کٔرِتھ سٲنِس گرُپَس منٛز یا کال کٔرِتھ ہیٚکِو اَسہِ ؤنِتھ تُہۍ، سون واٹس ایپ نمبر ہسا چھُ یہِ، سُہ کَرون أسۍ ایڈ، تاکہِ سارنٕے بَچَن تام گوٚژھ یِم سٲنۍ اَکھ لۄکٕٹ مۄکٕٹ کوٗشِش چھِ، یہِ گٔژھ واتٕنۍ۔ بہٕ واتناو بورڈَس نزدیٖک یہِ تۄہہِ، تہٕ تُہۍ تُلزیو یہِ، تُہۍ تُلزیو یہِ سورُے اَصٕل پٲٹھۍ، تُلزیو تُہۍ یہِ۔